پٮ۪ٹھ چھِنہٕ تَتٮ۪ن مےٚ پَیی اَسہِ کَم مَسٲیِل، اَسہِ کیٛاہ چھُ ماہِ رمضانَس اَنٛدَر کیٛاہنہٕ چھُ. اَسہِ پَزَن یِم ماہِ رمضان برونٛٹھ یِم مَسٲیِل پنٛنٮ۪ن علماہَن پِرٛژھو، پَرو پانہٕ. پَتہٕ چھِ أڑۍ کَران یِم تہِ فون، وَللہ اِنسان چھُ پریشان گژھان، ہے بہٕ ہٮ۪کا بُرُش کٔرِتھ، ہے بَہہِ بَجہِ پَتہٕ ہٮ۪کوا سرٛان کٔرِتھ، بَہہِ بَجہِ پَتہٕ ہٮ۪کوا، مےٚ حظ کیو الگو، مےٚ پھُٹا روز، مےٚ حظ گوٚو پھلان چیٖز، مےٚ حظ گوٚو پھلان چیٖز. پَیی نہٕ مےٚ کَمہِ سۭتۍ پھٕٹہِ روزٕ، کَمہِ سۭتۍ پھٕٹنہٕ روزٕ، پَیی چھَنہٕ آسان. توتہِ گژھِ کَم سے کَم مُسلمانَس یِم چیٖز پانہٕ پَتہ. ماہِ رمضان برونٛٹھ کَرو کوٗشِش یِم مَسٲیِل ہیٚچھنٕکۍ، یِم مَسٲیِل ژےٚ ماہِ رمضانَس اَندَر بَکار. بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ، کیٛاہ نہٕ ہٮ۪کہٕ کٔرِتھ، کَمہِ سۭتۍ پھٕٹہٕ مے روزٕ، کَمہِ سۭتۍ وۄنۍ میٛانٮ۪ن روزَن نۄقصان، یِم چیٖز کَرو. پَتہٕ حظ مےٚ آو خوٗن، مےٚ چھُ اَکھ کَرَن پیٛارُس کِنہٕ پَرُس فون، مےٚ آو کھورَس خوٗن، مےٚ پھٕٹا روزٕ نہ، کھورَس آو خوٗن تہٕ روزَن کیٛاہ. یعنی پَیی چھَنہٕ اُمَتَس کَمہِ سۭتۍ پھٕٹہِ تہٕ کَمہِ سۭتۍ. ماہِ رمضان برونٛٹھ بَنو یِم مَسٲیِل ہیٚچھَن وٲلۍ.